بسم اللہ الرحمن الرحیم۔ السلام علیکم۔ Welcome چھُ تُہُنٛد بیٚیہِ اَکہِ پھِرِ سانہِ یَتھ یوٗٹیوٗب چینلہِ پٮ۪ٹھ، یَتھ زَن ناو چھُ کُک وِتھ امبریٖن۔ سٲنۍ أزِچ ریسِپی چھِ گۄگجہِ آر تہٕ چِکن۔ چلو کرو أسۍ أزِچ ریسِپی سٹارٹ۔ یہِ چھُ اَسہِ ییٚتٮ۪ن چِکن نِمُت، یہِ چھُ اَسہِ نِمُت پیرنٹ چِکن ییٚتٮ۪ن۔ بیٚیہِ چھِ اَسہِ یِم گۄگجہِ آر نِمژٕ، بیٚیہِ چھُ اَسہِ نِمُت گنٛڈٕ اکھ۔ ییٚتٮ۪ن نیوٗ مےٚ آب، آبَس منٛز کَرو أسۍ یہِ چِکَن ایڈ۔ اَتھ ترٛاوو بیٚیہِ أسۍ لیٚدرِ چمچہٕ اَکھ تہٕ دِمو اَتھ أسۍ پھُکَر۔ ییٚتٮ۪ن آو وۄنۍ چِکنَس پھُکَر، وۄنۍ چھۄکناوو یہِ أسۍ سرٕد آبہٕ سۭتۍ۔ یَپٲرۍ نیوٗ مےٚ وۄنۍ تیٖل، تیٖل یُتھُے گرم گژھِ، أسۍ کَرو یہِ چِکَن فرٛاے۔ یہِ چھُنہٕ اَسہِ کَرُن پوٗرٕ فرٛاے کینٛہہ، یہِ چھُ اَسہِ ہلکہٕ فرٛاے کَرُن، یِتھ پٲٹھۍ أسۍ ماز چھِ فرٛاے کَران، تِتھَے پٲٹھۍ چھُ اَسہِ یہِ چِکَن کَرُن فرٛاے۔ چِکَن گوٚو ییٚتٮ۪ن ہلکہٕ فرٛاے تہٕ یہِ کَڑو وۄنۍ أسۍ أکِس پلیٹَس پٮ۪ٹھ نٮ۪بر۔ وۄنۍ نی نۄم گۄگجہِ آر مےٚ یَپٲرۍ، یِم تہِ ترٛایہِ مےٚ آبَس منٛز، یِمَن تہِ ترٛوو مےٚ لیٚدرِ چمچہٕ اَکھ زٕ تہٕ یِمَن تہِ دِمو أسۍ گرٛٮ۪کھ وۄنۍ۔ گۄگجہِ آرَن تہِ آیہِ گرٛٮ۪کھ، یِمَن تہِ پھیٛارو أسۍ یہِ آب تہٕ چھۄکناووکھ سرٕد آبہٕ۔ وۄنۍ نیوٗ اَسہِ یَپٲرۍ یِہوٚے بَچومُت تیٖل، یَتھ منٛز اَسہِ چِکَن فرٛاے کوٚر۔ اَتھ منٛز ترٛاوو أسۍ کینٛہہ مصالہٕ۔ یہِ چھُ دالچیٖن نِمٕژ مےٚ، بٔڑ ٲل نِمُت، بیٚیہِ نِمُت زیُر، بیٚیہِ سَبٕز ٲل زٕ۔ یہِ پیٖسو أسۍ تھوڑا گۄڈٕ تہٕ پَتہٕ ترٛاوو یہِ أسۍ اَتھ تیٖلَس پٮ۪ٹھ تہٕ کَرو ہلکہٕ فرٛاے۔ اَمہِ پَتہٕ چھُ مےٚ یہِ گَنٛڈٕ اَکھ نیُمُت تہٕ یہِ تہِ ترٛاوو أسۍ أتھۍ منٛز تہٕ کَرو أسۍ گَنٛڈٕ تہِ فرٛاے۔ گَنٛڈٕ فرٛاے گٔژھِتھ کَرو أسۍ یِم گۄگجہِ آر تہِ اَتھ منٛز ایڈ تہٕ کَرو أسۍ یِم تہِ فرٛاے۔ ییٚتٮ۪ن ترٛاوو أسۍ وۄنۍ رۄہنہٕ چمچہٕ اَکھ اَتھ منٛز۔ اَمہِ پَتہٕ ترٛاوو أسۍ اَتھ تھوڑا سا آب۔ اَمہِ پَتہٕ ترٛاوو أسۍ اَتھ منٛز مصالہٕ۔ مصالَن منٛز چھُ مےٚ نِمُت مرژٕوانٛگَن چمچہٕ زٕ، لیٚدرِ چمچہٕ زٕ، بٲدیان چمچہٕ زٕ تہٕ نوٗنہٕ چمچہٕ زٕ۔ تہٕ کَرو یِم أسۍ مصالہٕ تہِ أتھۍ سۭتۍ فرٛاے۔ وۄنۍ یُس اَسہِ چِکَن اوس فرٛاے تھوٚمُت کٔرِتھ، سُہ ترٛاوو وۄنۍ أسۍ اَتھ منٛز تہٕ کَرو یہِ أسۍ اَصٕل پٲٹھۍ مِکٕس۔ چِکَن اَتھ سۭتۍ مِکٕس کٔرِتھ ترٛاوو أسۍ اَتھ وۄنۍ آبہٕ گِلاس زٕ تہٕ تھاوو اَتھ أسۍ وۄنۍ ڈَکَن بنٛد تہٕ دِمو اَتھ أسۍ ژور ٹُہ پانٛژھ وِسلہٕ۔ پانٛژو وِسلو پَتہٕ تُل اَسہِ یَتھ تہِ ڈَکَن تھوٚد تہٕ اَسہِ کوٚر چَک، یُس یہِ چِکَن اوس، یہِ تہِ اوس سافٹ گوٚمُت تہٕ یِم گۄگجہِ آر تہِ آسہٕ سافٹ گٔمژٕ۔ أتھۍ سۭتۍ چھِ سٲنۍ أزِچ ریسِپی ریڈی گٔمٕژ۔ تۄہہِ اگر سٲنۍ أزِچ ریسِپی پسنٛد آسہِ آمٕژ، چینل کٔرۍزیو سبسکرایب، ویڈیو کٔرۍزیو لایک تہٕ شیئر، بیٚیہِ دیٖزیو پنُن فیڈبیک کمنٹ سیکشنس منٛز۔ اللہ حافظ۔